زارپار کورن نہ بنی متا تا پانی نو گئی صفات چوز می چھ نڑن سنگن فرق موج کرے صبر بونٹس نمت سب پانے او نہ بو بچے سب بونٹس تا اے کیا اس خدائی دینے زیٹ ممبر یم کت گئی ماج کوڑ ہدے لگیا وندت اس من چھ چونٹ موٹ وان ونک می ون کرے روہنا زت زتورل اتھنا روہنس باو ابوی می د پات یس ای اچھے گوتل پانس بے کر تو کہ ہم ہت گست وانس پڑ یتھن تو ہم جا میٹر پہنچے نہ مے اس نہ رات یتھ یس یمو یم کڑت چھن مے کر کام مین لیپ ور زتور زور ترائے مے سچس نش مے دوس ات سو ماج کیت پھیرن بے مے کیت تو ووری جوڑا چھ بچہ تم تھو نمن دائرن یمن تو ہڑ استا مومست موہم جام یو دم ہوک نی بن احالا نہ چھم گزار کنی سم مے نہ تم کیا روپن پانچ ہن موہم جام دو سات میٹر ہائی بے عقل ولے پتا ہے انو السلام علیکم وعلیکم السلام موجی کیا سین کی مزان سکوت یور ها امین سکوت اصل چھ گسن پتا پتا چھسن یوتہ زیٹ نا یتی سانی گھر مز امین نو یور نام لگ یور نام اتے موجی جتے چھ تور چھ پائی چوش کتھ من چھ بہ تتے چھ آرام سورے ہتا نہ بلاور تتے چھ سورے بکا کی تھم یوس پت نیر سانی گھر مز نیر دفا گس بوز گڑ یہ چھ گسن کینا پتنا چھ اسن یوتس پائی موجی کتھو امین نو جان زنان درائی کمین تنے کھم سورے زنان مامن چھ سنن یوتہ وات موجی من کتھو دوپ دیم سے کر مے کھرک کتا تم دروازہ اچ مے بزند گہنی دوپ مے موجی من چھ اسن تو سلا کرن لاش اخر کر چھ تو ہے بسن تے کتا میانی موجب کر یہ برداشت یہ بہ یہ تڑ مس سکو چھک چھ گس یپر تو سکو چھک یہ نہ میانی موج کتا با کیا چھ تو موج مگر چھ رود یم نہ یہ کچھ میانی موج چھ نہ سن مے کتا کیس موج تمس مالش تہ کر جنت گارس یہ ہے بے چھ کتھ کر نیر یت بنا یہ بھائی بھائی لگے موج وند بھائی چلے چھ کھور سوئی آب چم یت نہ یہند گھر گچھ کھے یم مار نی تہ یم چھ قاتل یہ نہ میانی موج تہ چان یت موج چھ ہاو کیا یت پے یہ چھ چان موج تہ سا چھ میانی بہ چھ ایم سی زامت چھ چھ ایم سی زامت تم زن ہن ون جت تل مے ہائی کر تم ہا ہن کر مے ہون ہا تم ہو موسم کوڑ مہ پار پن یت گس یت چھ تو سا نہ لگے تو ہو بوز فیسلٹی کی چھ ایمنا ہو ایمنا اگر یہ سا یہ مے کوڑ اس واس مس خاندرس مے ونی چھ باو کر بوالن یہ نکھ باو کر جائے ہن سبیل چون زران گسا است دفا کرن بات کیا گیا پت گنزا مے پننی پننی سیسس باس نا لگیو اوہر نا یم بھائی نو تو انکل چھ کیا کرنے او کی وڑ ہاو تے شن شرم دی گسن اج کر نو تو خاندار نے کام چھ سس گرز رشلر تو مت تے شن ہا کیا چھ پیتر چھ پیتر سچ یت پر کات کرن چھ خاندار نو سو ہے اشرادہ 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 جان پیتر سچ یت پن کات کرن ایم سچ تہذیب سان کات کرن وش کیا ہتا ہس یت گچو ہس دفا ہو پر اوئے نیر نیر لگیو ایم نا یہ کون دے نظر ہڑو می ہا کر ایم تیچ شے رشتہ اس گژھو سری موج ہے توڑ گھر پہ بہ چھس نہ پیتر مے چھ حق کی ناو چان گئی تسلی اتا یچن وند چان زنان تھے چان زنان تھے سارنی زہر باتس مس سوڑائی گاندی اس رودی نہ بھروسے موج چ گژھ گئی توڑ اتا یچن وند رو اچن مس یس بو کوت گژھ نہ لگ بھائی لگے وند بھائی لگے وند بے کیش لگے چان خاندانی پر بارو چھ چھ پان نیرا صبحن کیمرا زٹھیا توڑ چھ کیو شام او بھروس کیا چھ اوا سگے یار چھ کو تل سے ماریس توڑ او نیرو مے چھ ماج ہن دئی خر سئی سوچ مے کیا بہار ہے خدا کی پروردگار پوش نہ ہم چوں ساتھ ہتا یا پر وطن پکے تمن وطن کرنی رو دب می میت تو لکھ تو سون بن گیا آمین ای لگے مندت موج ہتا چھ ہا بیا کل مے چھ کا چھ وفر مگر واستل مگر یہ وے گئے اس بیٹھ تو اگر ایک غلطی گس بھی تد گئی ون ہو چھ چھ نے ویاتن مے واسن کی نیر کھاندر کری تو دم نیر نیر بو کر ایم کرن کھاندر پات نیر سان ہن اشرت جان نکھ پاتی اکے یور ایم چھ یتم بہ تھمنا موج ہوت تہ یت والن یہ ناکہ مے چھ کہن ہا مے فکر چھ تہ نیر موج تہ سے مین موج نیر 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 لگی نیر اس تہ سان مین نیر ایم نہ نیر نیر لگی کیا گو سی دیر نہ کیا او من یور ایم اس نہ پوش نہ کی زنان پوش یا کی دم پھٹ گو مگر موج اس نیت نی اچھن بونٹ کین لگی یو ون تہ تھر باو دمس نظر گو وا چاہے چھ ایم سن زی داغ ہتا ہو اولاد ای چھ مے ہا گندک بے عقل تو ژٕ کٔتو یور بہٕ اوسُس پننہِ ماجہِ نِش بہٕ اوسُس پننِس بٲیِس نِش نہ کیُتھ بوے راتھ اوسُے نہ بوے راتھ کوٚرتھو پُرسان ییٚلہِ ٲسۍ تہِ درٛبہِ زنٛگ ہیٚتھ کٔڑِتھ بِستر اوٚنُکھ نکھس تہٕ یور آے کوٚرُس سورُے ژے مےٚ کیاہ کوٚرُے
یُس بہٕ وٕنکیٚس بٲیِس نِش ماجہِ نِش چھُس دوٗر یہِ کَرنو سورُے ژےٚ. نہ مےٚ کیاہ کوٚرُے نہ سۄے چٲنی زَنان جان اوس ہے زَن پُلسہٕ وول اوس نَژان تَنبہِ پَتہٕ تَنبہِ تٔمے حق حق ٲسۍ کَرنٲمٕتۍ تٔمۍ کیاہ کوٚرُکھ نہ تٔمی کٔڑۍ نٮ۪بر یِم ژٕ کیاہ وَنان مےٚ أسۍ ہے دارِ کِنۍ درٛاے وۄنۍ ٲسۍ تو دروازٕ کِنۍ ہَتو نا تور نا لَگیو مےٚ ہاو بہٕ ہاو چھَس بِہِتھ مالنہِ ہِنٛدِس پراپرٹی پٮ۪ٹھ یِمن ہاو زٔمیٖن شخارنو پَتہٕ گژھِ کھا میانہِ خٲطرٕ کَم اَلبتہ آنچن ہیٚمے حِساب آنچن ژےٚ مہ چھی شیخزر یہِ ترایہِ سۄ پُرن تہٕ تیٚلہِ پیٚیہِ کَلہٕ میون پَتھر کٔمۍ سیکھ آنچن مُحصب ہَتو ژےٚ تہِ بیٚیہِ چانہِ زَنان وَلے تَتہِ نِیَن اَنہِ پَگہہ نیر خۄدایَس حوالہٕ ٲسۍ نو یِم ہوے نہٕ نیر خۄدایا ہُمو لاشو کوٚرُس بہٕ صحیح پریشان نیر اَسہِ ہا پَیی پینٹس منٛز کیاہ چھُکھ اَتھٕ ترٲیِتھ آمُت چے پاپڑ زٲلِتھ پینٹس منٛز کیاہ چھُ یِم اَتھٕ تھٲیِتھ اَتھ منٛز آسہِ یہِ شِکست اَتہِ چھے نہٕ رۄپے تہِ نہ ژےٚ چھے زٕرناوان سۄ تالہٕ زٲوِج کیاہ گوم تو یہِ ہا اوسُے یور آمُت تٔمی ختم نِیے أسۍ کٔرِتھ شےٚ بٲژ ژٕ پوٗچھکھا تٔمِس پوٗزیس تو ڈوٗنۍ دِژاے نی پَتہٕ ییٖتِس کالَس بہٕ دارِ کِنۍ واجے تھس ژےٚ تہِ چھے چلان یِم کَتھٕ مے تھی تٔمِس ؤنۍزِ ہا کیٚنٛہہ بہٕ کیاہ وَنہٕ ہس بہٕ کیاہ وَنہٕ گۄڈے زَن اوس تٔمۍ بندوٗق اوٚنمُت سۄ ٲس بندوٗق ہیٚتھ پیاران شور نہ ٲسۍ کران یِہن گٔیی ژےٚ یِمن بایَن ہٕنٛز تِم چھُ گۄڈٕ لڑٲیی ژوٚن اَدٕ کران کَتھ تِمن لوگُکھ بلایہِ ٹھور ژٕ ژےٚ تارناوٕے بہٕ فِکرِ تُہۍ کَرِکھ ییٚتہِ کُس چھِ یِہن کھوژناوان بہٕ رَٹنے سُہ لَتن تل سُہ گُلزار زَن کوٚر أمۍ کیمپس فون تُلے تُہۍ مےٚ وَنان علی باب ژوٗرِ بایکن ہُتٮ۪ن مُٹھ پھٔلِس دوٚپمی وٕچھ تماش مول کھٮ۪وان تِہنٛدِ کھۄتہٕ بوٚڑ نٹہِ تُلِو تُہۍ بیٚیہِ کیٛاہ چھا کَتھٕ کران تِموٕے واتنووُکھ ییٖژ ڈیڈِ بانہٕ ژےٚ ترٛیش کپ نیر اَنُس نیر اِشرتس وٲتۍ سَتھ دۄہ فون تُلس ہا خبر خٲرٕے چھُکھا بوٗزتا تہٕ اِشرت ژٕ ٲسٕکھ دَپان ییٚتہِ چھُ سُوِنٛگ پوٗل نے کُس سُوِنٛگ پوٗل یَتھ منٛز ہے تیٖتۍ کُنکُنے لِفاف دٔدۍمٕتۍ ژوٗنٛٹھۍ ہوٚکھمٕتۍ ژوٗنٛٹھۍ رَزٕ دنٛگ آس گۄڈٕ دِ نظر کٔدٕل کیٛاہ چھُ دَریا میٛانہِ مجبوٗر گوٚوُس بہٕ یور یِنہٕ خٲطرٕ آ یُس یہِ بوزِ ییٚمِس چھُ وۄنۍ خانٛدر کَرنَے گَروٕچی کَرنَے یہِ آو یور اَکھ کَتھ وَنہٕ بہٕ مکان زَن چھُ پرٛونُے مگر بِلڈِنٛگ چھِ سانہِ چھَنہٕ یِژھ کٲنٛسے بِلڈِنٛگ آز سا پانَے ہو اِشرت اِشرت ہو ٹاٹیا علی بابا یہِ گژھِ غلط وَنُن أمِس زَن بوز ٹاٹیا اگر نہ یہِ موبایلٕچ لایِٹ تہِ آسہِ یِم چھِ ژٔلمٕتۍ جوٚم مےٚ سۭتۍ گوٚو دھوکہٕ بوٗزتا ٹاٹیا سید جی کیاہ چھُکھ ژٕ کران یار دۄہے چھُکھ ژٕ سانہِ أمِس بیٚنہِ ستاوان اکہِ دۄہ تہِ گوٚو پوٚزُے بیٚیہِ دۄہ تہِ گوٚو پوٚزُے مےٚ کیاہ ستاوُس کیاہ رٲوٕ تۄہہِ مکان ہٹ یارٕ سۄ تہِ چھِ اَسہِ سانٮ۪ن پونٛسَن تٔرمٕژ زٔمیٖن چھِ اَسہِ سٲنۍ گرِ چھُے نہٕ کانٛہہ حِساب کِتاب چھُس کران پَنُن چھُم کَلہٕ ژٕ کُس کَلہٕ کھا سا لگس کر سا گوٚبر وۄنۍ شرناونہِ کر سا وۄنۍ یِمو کھیٚنہِ نیوٗلٕے تۄہہِ نیوٗلٕے بہٕ وٕچھ سُہ کُس آسہِ یُس یِمن سالس پرٛژھِ کوٗر چھو اَن والٕنۍ چھو نَکھٕ چھو نہ والٕنۍ کٔرِو حظ سَجی نَسرِک کٔرِو حظ نَسرِک کَرُن نَسرِک یِمو مارنی نَتہٕ یِم نہ چھِ بایہِ دُبارِ سانہِ بیٚنہِ کیاہ وَنہِ أسۍ سوزو رَتہٕ مہراز یورٕ
وشتا يا دراتس مهرا سوزا دي جوڑ يمي گاي تو مهرا سوزا دي جوڑ كناسر كر بي دوبار كناسر كر دوبار نسر بو كوند گس مهرا اتاو كيا مهراج چچو نہ منچن دي يم كات كارنس يوه يدا بم بو سوزت مهرا دوب ني رات مهرا اس گوب چوك بوزن نير و لگيو يمشي هيشي كاتا بي حوال ني خدايا سوال نير خدايا سوال نير وشتا وشتا مي جماعت پات تو باو دي اناوي دون چوني تريشي پوز ينو مي كيا وني آرمی کمپس سۭتۍ کوٚرمُت خاندر اتو آرمی کمپو گٔے کتھا تتیو چھِ سانہِ برگیڈری ہوت ژٕ چھُکھ ونان آرمی کیمپ کیاہ باقٕے مہ أمِس عشرتس نظر ییٚمۍ کیاہ کوٚر وۄنۍ